السلام علیکم ورحمۃ اللہ وبرکاتہ ٹھٹھو بچو اچھا سوال نمبر ستم کرن موج افسان پرت چھ ماجہ ہن شفقت محسوس تہ گژھان تہ اچھن تلن تہ یوان تہ لکھو پنن ماجہ متعلق مختصر مضمون عنوان تھوت دوس مین موج پیارے بچو آج چھ اسہ لیکھن پنہ ماجہ پیٹھ مضمون میٲنۍ موج چھِ سٮ۪ٹھاہ شفیٖق تہٕ نرم دِل سونٛچنہٕ پرٛٮ۪تھ وِز خیال تھاوان لۄکچارَس منٛز رُچھنَس بہٕ تٔمۍ کھنٛڈ تہٕ خٔزرو سۭتۍ اوپ ژوپ کٔرِتھ ہیٚچھناونَس بول بوش کَرُن اَتھَس تھپھ کٔرِتھ ٲس پَکناوان تہٕ ٹِکناوان لۄکچارَس منٛز ٲس سُہ مےٚ نِنٛدرِ پاونہٕ خٲطرٕ شانٛدَس پٮ۪ٹھ بِہِتھ نٮ۪صٕب راز تام گٮ۪وان دٔلیٖل وَنان پان دۄہ وۄپِت راتھ ٲس پرٛٮ۪تھ ساتہٕ مےٚ خۄش تھاوان ہرگاہ بہٕ بٮ۪مار کُنہِ ساتہٕ گژھان اوسُس سُہ ٲس کھیوٚن چیوٚن ترٛٲوِتھ سَکھ وۄد آسان گژھان تٔمۍ رُچھنَس بہٕ ماے تہٕ محبتہٕ سان تہٕ أتھۍ سۭتۍ سۭتۍ دِژنَم نیک تربیت پٲٹھۍ وَننہٕ چھِ یِوان زِ موج چھِ گۄڈنیُک وۄستاد آسان میٛانہِ ماجہِ کوٚر پوٗرٕ پٲٹھۍ مےٚ پَرناونَس منٛز وۄستاد سُنٛد رول اَدا موج چھِ پٔزۍ پٲٹھۍ خۄداے سٕنٛدِ طرفہٕ اَکھ نعمت آسان ماجہِ وَرٲے چھُ گَرٕ وَدوُن باسان ٹٮ۪ٹھو بَچو اَتھ موضوٗعَس پٮ۪ٹھ تھٲیزیو اَصٕل پٲٹھۍ دھیان یہِ پٔرۍزیو یہِ موج کیٛاہ چھِ آسان موج چھِ اَکھ رفیٖق تہٕ شفیٖق آسان اَگرَے ماجہِ خبر کیٛاہ تہِ چھِ اِنسان وَنان مگر ماجہِ مٲلِس چھِنہٕ پنٛنِس دُکھ لَگان کِہیٖنۍ دَپان زانہِ سُے ٲس پَنٕنۍ موج آسان رٲومٕژ ٹٮ۪ٹھو بَچو بہٕ وَنو تۄہہِ یِتھ پٲٹھۍ اَکھ کَتھ کہِ مےٚ چھِ پَنٕنۍ مول تہٕ موج روٗمُت میون دِلٕے چھِ آسان وَدان خۄدا صٲبٕنٛدرٕے مےٚ چھِنہٕ سَمجھی یِوان کہِ مےٚ چھِنہٕ باسٲنی پَنُن گَرٕ کہِ یہِ چھُ ٹھیٖک یا مےٚ چھِ ماجہِ وَرٲے باسان گَرٕ تہٕ اِسلیے وٕنۍکٮ۪نَس ٲسٕس بہٕ مَرنہٕ پَتہٕ کَمرَس منٛز وَنان پنٛنہِ ماجہِ بہٕ نیرٕ ڈیوٗٹی بہٕ ٲسٕس اَمہِ برونٛٹھ تہِ وَنان پنٛنہِ ماجہِ ییٚلہِ سۄ زِندٕ ٲس تہٕ بہٕ نیرَے ڈیوٗٹی سۄ ٲس مےٚ وَنان نیر کٔرمُت خۄدا صٲبَس حوال بہٕ ٲسٕس تٔمِس ہَتہِ لَٹہِ وَنان پَتہٕ ٲسٕس بہٕ دارِ کِنۍ تہِ یِوان لاسٹَس پٮ۪ٹھ ٲسٕس بہٕ تٔمِس وَنان بہٕ نیرَن بہٕ ٲسٕس نیر کٔرمُت رۄبَس حوال نیر سُے کٔری پَنٕنۍ رٲچھ تہٕ رَفاقت ٹٮ۪ٹھو بَچو آز چھِ مےٚ تٔمِس ماجہِ ہِنٛدۍ خیال یِوان بہٕ چھَس دَپان آز کُس وَنہِ مےٚ بہٕ چھَس کَمرَس منٛز تہِ وٕنۍکٮ۪نَس وَنان نیرَن بہٕ درٛایہِ سَے سُہ چھِ مےٚ بہٕ چھَس دَپان اورٕ کیٛاہ چھِنہٕ مےٚ جواب یِوان نیر تہٕ بہٕ چھَس وَنان توتہِ نہ سُہ چھِ ییٚتہِ نَسَن بِہِتھ سُہ چھِ نِمازِ پٮ۪ٹھ بِہِتھ سُہ وَنہِ مےٚ نیر خۄدایَس حوال نیر کٔرمُت رۄبَس حوال تہٕ یہِ چھِ اِنسانَس اَکھ شفقت آسان پنٛنہِ ماجہِ ہٕنٛز وَنُن چھُم یِتھ کٔنۍ یہِ چھِ آسان موج چھِ آسان موجی بہرحال ماجہِ ہٕنٛز جاے نہ دی کانٛہہ نہ آسی سوالٕے کانٛہہ بیٛاکھ کیٛاہ سَپدِ پَنٕنۍ موج اِسلیے گژھِ پنٛنہِ ماجہِ کَرُن عزت قدٕر وٕنۍکٮ۪نَس کَرہو کُنہِ ساتہٕ چھِ ہٮ۪کان اِنسان پنٛنہِ ماجہِ ہۄکھٕ سان تہِ کینٛہہ ؤنِتھ مگر وٕنۍکٮ۪نَس وَنہٕ ہا بہٕ کینٛہہ تہِ بہٕ منٛگہٕ ہا مٔفی ژھانٛڈان مگر سُہ یی نہٕ بیٚیہِ کینٛہہ تہٕ اِسلیے گژھِ پنٛنہِ ماجہِ ہُنٛد خاص خیال تھاوُن تہٕ أتھۍ مُتعلِق وَنہٕ بہٕ تۄہہِ اَکھ ماجہِ ہُنٛد یہِ میری ماں میری خوشی میری چاہت ہے میری ماں میری محبت میرا عاشق میری دیوانگی ہے میری ماں میری دکھوں میں ہوتی ہیں جس کی آنکھوں اشک بار میری زندگی کا حال ہے میری ماں میری خوشیوں کی میری دکھ سکھ کی ساتھ وہ پیاری سی ہستی ہے میری ماں میری کامیابیوں میری منزلوں کی طالب ہر پل دعائیں مانگتی جو میری واسطے ہیں میری ماں عظیم ماں یا رب میری ماں کو لازوال رکھنا میں رہوں نہ رہوں میری ماں کا خیال رکھنا میری خوشیاں بھی لے لو میری سانسیں بھی لے لو مگر میری ماں کے گرد صدا خوشیاں کا جال رکھنا
آمیٖن سُمہ آمیٖن.